مگر چٲنِس بے وفٲیی نہٕ کٔر نہٕ کٲنٛسہِ وُنیُک۔ ییٖژاہ ژےٚ مےٚ سۭتۍ کٔرٕتھ بے وفٲیی۔ مےٚ مۄکلیو أچھن ہُنٛد گاش تہِ وۄنۍ۔ بیٚہہ خۄدایَس حوالہٕ۔ عرفان، کَتھ بوز۔ عرفان۔ وَنُن مےٚ عرفان کَتھ۔ اَدٕ ژٕ کیٛازِ کھوژان؟ وَن، کیٛاہ چھُے وَنُن؟ یہِ نا مےٚ زانٛہہ ترٛاوَکھ۔ وٕچھ فلک، کم چٲنۍ کَتھ چھےٚ کران۔ ژٕ چھَکھا یی ٲسمٕژ سونٛچان أتھۍ پٮ۪ٹھ؟ مےٚ چھُ ژےٚ پٮ۪ٹھ تیوٗتاہ بھروسہٕ۔ وٕچھ کم پاگل کَتھ چھےٚ کران۔ بوز یہِ فلک، یوٚتام بہٕ زِندٕ چھُس نا، توٚتام نہٕ۔ یا ترٛایہِ دٮ۪ماغ منٛز یہِ خیال، ژٕ سونٛچ یہِ أزۍ ترٛاوان دٮ۪ماغ منٛز۔ بہٕ نہ ہٮ۪کَتھ نہٕ ژٕ ترٛٲیِتھ۔ وَتھ، وۄنۍ گوٚو ژیر۔ فلک، مےٚ نہ چھُنہٕ تران فِکرے، مےٚ کیٛاہ گوٚو راتھ۔ مےٚ نہ پَزِ ہے نہٕ ژےٚ سۭتۍ راتھ تَمہِ آیہِ کَتھ کَرٕنۍ۔ مگر کیٛاہ کَرٕ؟ بہٕ نہ چھُس نہٕ زَران ژےٚ نِش دوٗر روزُن۔ خاص کر مےٚ نہ پَزِ ہے نہٕ وٕنکیٚس یِتھِس وقتَس منٛز ژےٚ یِم کَتھٕ وَننہِ، فلک۔ مےٚ دِزِ معٲفی، فلک۔ فلک، مےٚ دِزِ معٲفی۔ مےٚ نہ چھُنہٕ تران فِکرے، مےٚ کیٛاہ گوٚو راتھ۔ فلک۔ فلک، مےٚ دِ معٲفی، فلک۔ راتھ ہے توٚرُم فِکرِ۔ فلک، مےٚ سمکھ وۄنۍ۔ بہٕ منٛگے معٲفی، فلک۔ مےٚ دِزِ معٲفی۔ مےٚ دُکھو چون دِل، فلک۔ مےٚ دِزِ معٲفی، فلک۔ أمِس عرفانس اوس نہٕ گژھان میون وَدُن تہِ برداش۔ راتھ ہیوٚت مےٚ یوٗت وَدُن۔ آر تہِ آو نہٕ أمِس عرفانس۔ عرفان چھُ یوٗت بدلیو۔ دَپیومَس، مےٚ سۭتۍ کَر تا اَکھ کَتھ عرفان۔ تہِ تہِ گوٚوُس نہٕ برداش کِہیٖنۍ۔ ییٖژ چھَس رۄپیہِ أچھَن بیچھمٕژ۔ راتھ آیَس نہٕ فلک تہِ أتھۍ۔ فلک کوٗری، فلک کوٗری۔ ہاو۔ وَلہٕ یوٗرۍ یہِ مےٚ زُو۔ ییٚکیٛاہ آیَس۔ کیٛاہ ہو لالا، ٹھیٖکھٕے اوسکھا؟ اہنی ووٚنمَے زُو، مےٚ چھُ دِل گابران۔ ییٚلہِ ژٕ اورٕ یور گژھان چھُ ووٚنمَس زُو۔ وَلے وَلہٕ بیٚہہ کوٗر ییٚتٮ۪تھ مےٚ نِش۔ مٲلۍ اَدٕ پَتہٕ رُکہٕ کَرو کَتھا باتھا۔ بہٕ بَناوَے چایہِ کَپ اَکھ تہٕ چایہِ کَپ تہِ چےٚ۔ اَدے کوٗر مےٚ چیٚیہِ نا اوٚتانی چاے۔ وَلہٕ بیٚہہ ژٕ ییٚتٮ۪تھ، وَلہٕ۔ اَچھا ٹھیٖک چھُ۔ ژٕ وَن تہٕ مےٚ لالا، ژےٚ کیٛازِ چھُکھ گابران؟ ہتے فلک کوٗر، سونٛچان چھُس چون، دَپان چھُس، مےٚ اوس سٮ۪ٹھاہ آرزوٗ یَتھ دِلَس۔ کیٛاہ کَرٕ؟ ہتے کوٗر، بہٕ اوسُس سونٛچان، تُہۍ بٲے بارٕنۍ لاگو کُنہِ بالہٕ بۄچھِ۔ لالا، ہٮ۪مت گٔژھ نہٕ ہارٕنۍ۔ بہٕ چھَس چانہِ سۭتۍ تہِ پتھ گژھان۔ ہتے کوٗر۔ ژےٚ اَسہِ مول تہِ لوگُتھ، موج تہِ لٲجِتھ۔ ژےٚ کَمِچ پرگی تھٲوٕتھ اَسہِ؟ ژےٚ تھٲوٕتھ اَسہِ کُنہِ چیٖزٕچ پرگی؟ یی موٚنگُے تی دیُتُتھ۔ کُنِچ پرگی تھٲوٕتھ نہٕ۔ ما ہےٚ ژٕ پریشٲنی، ما ہےٚ ژٕ ٹینشن۔ ہتے کوٗر، وۄنۍ ہیوٚچھ پننہِ ٹینشنُک سہارٕ، مگر سونٛچان چھُس، تس لڑکس بِچارس دارو تِم رۄپیہِ 10، تِم کِتھ کٔنۍ والو نکھٕ؟ ہتا لالا، وٕچھ کُس ٹینشن چھُتھ ہیوٚتمُت۔ سُہ نہ یی نہٕ یور وٕگراے کینٛہہ، سُہ نہ چھُنہٕ تمہِ ٹایپُک لڑکہٕ۔ اگر تٔمِس چلہِ نا، سُہ یی بیٚیہِ ژےٚ پونٛسہٕ ہٮ۪تھ۔ ما ہےٚ ژٕ ٹینشن، ما ہےٚ ژٕ پریشٲنی۔ ادا لالا، بِہو ژٕ ییٚتٮ۪ن وٕشنیرس تہٕ بہٕ ہا کرے کٲم نیٚبرٕ کنہِ۔ مےٚ چھُ یہِ نیٚبرٕ آنٛگنس ڈوٗنَے۔ اچھا، بہٕ ہا کرے تی۔ ادا تُل۔ خۄدایس کٔرٕن حوالہٕ، گژھ کر پنٕنۍ کٲم۔ ہاے خۄدایا۔ موجے آسہِ ہا، مےٚ پٮ۪ٹھ ما پیٚیہِ ہا یوٗت بار؟ یپٲرۍ تہِ، یپٲرۍ تہِ۔ موج آسہِ ہا، ییٚتٮ۪ن نہٕ لالَس بہٕ ہٮ۪کہٕ وٲتِتھ، توٚتَن واتہِ ہَس یِہوٚے موج۔ خۄدا، پٔزۍ پٲٹھۍ پَنٕنۍ موج گٔے موج۔ موجے آسہِ ہا، لالَس تہِ واتہِ ہا۔ اَپٲرۍ تہِ چھَس گژھان، یَپٲرۍ تہِ پٮ۪وان سنٛبھالُن، اَپٲرۍ تہِ۔ لالا! لالا! ہتا لالا، ژٕ کیٛاہ ہیوٗ کران یہِ؟ اورٕ ٲسۍ مےٚ ہمساے وٕچھان، دَپان، یہِ راتھٕے آو یہِ سٔرجری کٔرِتھ، یہِ چھُ بیوٗٹھمُت کٲم کرنہِ، ژٕ دِکھ نا مےٚ نٮ۪بر تہِ نیرنہٕ؟ ژٕ کیٛاہ کران یہِ لالا؟ تہٕ ژٕ دِ بیل یوٗرۍ۔ ژےٚ کیٛاہ گوٚمُت؟ ترٛٹھ پیٚیہِ اَتھ بیلَس۔ ہمسایہِ چھِ اورٕ وٕچھان، ژٕ دِکھ نا مےٚ نٮ۪بر تہِ نیرنہٕ؟ ہتے کوٗر، بہٕ ہا چھُس سونٛچان، ژٕ تہِ کۭتِس واتَکھ۔ بہٕ ہا واتہٕ سٲرسٕے۔ بہٕ واتہٕ سٲرسٕے تہٕ آو ژٕ اَندَر، بیٚہہ ژٕ تَلہٕ ہوٚتٮ۪ن، بیٚہہ ژٕ پَتھَر، بیٚہہ ژٕ پَتھَر۔ واے خۄدا۔ مےٚ تَگہِ کٲم کَرٕنۍ پانَے، پَکھ ژٕ، بیٚہہ ژٕ۔ یہِ نہ ییٚتٮ۪ن بۄن وَسَکھ، یہِ نہ بہٕ بیٚیہِ وٕچھَتھ یَتھ بیلَس سۭتۍ کَران۔ اورٕ چھِ ہمساے وٕچھان، دَپان، اوترٕ آیو یہِ سٔرجری کٔرِتھ، یہِ چھُ لوٚگمُت کارَس۔ أچھَن پٮ۪ٹھ ہا کھالَکھ پان یِتھ پٲٹھۍ۔ وٕچھ لالا، ییٚلے صحت چھُ، تیٚلے چھُ سورُے۔ ژٕ ووٚتھُکھ تہٕ أنٛدرٕ بیوٗٹھُکھ ییٚتٮ۪ن کٲم کَرنہِ۔ ییٚلے ژےٚ پَنُن صحت آسی، تیٚلہِ چھُ سورُے۔ ژےٚ وَرٲے کُس چھُ اَسہِ؟ ژےٚ وَرٲے چھُنہٕ اَسہِ کٕہٕنۍ۔ تہٕ بوز میٛٲنۍ کَتھ، بہٕ گژھَے جاب ژھانٛڈنہِ۔ ییٚلہِ گرِ نیرو، تیٚلے ہٮ۪کو کینٛہہ کٔرِتھ۔ وۄنۍ ییٚلہِ گرِ بیٚہمو، تیٚلہِ کیٛاہ کرو؟ تہٕ چاے چھے کیٹلہِ منٛز بٔرِتھ، بتہٕ تہِ چھُے رٔنِتھ، آرام سان ؤتھۍ زِ ییٚتٮ۪ن، بتہٕ ہن کھیٚیہِ زِ تہٕ ترٛٲوۍ زِ آرام۔ نٮ۪ماز سجدٕ تہٕ پٔرۍ زِ، اَمہِ سۭتۍ سوزی خۄداے صحت۔ تہٕ بہٕ نیرے۔ اَدے کوٗری ووٚن مےٚ زُو۔ نیرِ۔ تُل۔ وۄنۍ زٕ مےٚ یِم چشمہٕ پنٕنۍ، یِم تہِ چھِم چانہِ۔ بہٕ کوٗتاہ شُکُر کرٕ ژےٚ کُن۔ یُتھ کوٗر سوٗزتھم ژےٚ۔ یہِ چھَنہٕ بِچٲر میون رَس تہِ زَران۔ میون خۄداے کٔرنَس وَتہِ وَتہِ عبدُل آباد۔ قدمَن قدمَن بٔنۍنَس مٔزوٗرۍ۔ یُس میانہِ کورِ۔ خۄدایا، بہٕ چھُس شُکُر ژےٚ کُن سٮ۪ٹھاہ شُکُر کران کہِ یُتھ گُل سوٗزتھٕ ژےٚ مےٚ۔ کَرُس پَنٕنۍ یٲری وَتہِ وَتہِ کَرُس رو۔ اچھا پانہٕ وۄتھ، بہٕ کھٮ۪مَے بَتہٕ أنٛدرٕ۔ واے خۄدا۔ تُل یوٗرۍ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک؟ آ، تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ فلک گٔیَکھ ژٕے؟ اَہَن حظ، آ، فلک گٔیَس بٕے۔ یُس یہِ عرفان چھُنا؟ آ۔ عرفان، عرفان۔ عرفان، تٔمِس کیٛاہ دٔلیٖل عرفانَس؟ فلک، کیٛاہ اوسُس بہٕ سونٛچان؟ تہٕ ژٕ کیٛاہ درٛایَکھ؟ ہتا فلک، بہٕ اوسُس ژےٚ نِش درٛامُت ژےٚ معٲفی منٛگنہِ، مگر مےٚ چھا پَے، ژٕ ہا چھَکھ فلک، ژٕ نَے چھُکھ نہٕ سیوٚد۔ فلک۔ فلک۔ أمِس سۭتۍ ترٛاو وۄتھُن بِہُن، سُہ نَے چھُنہٕ سیوٚد لٔڑکہٕ۔ وَلہٕ بہٕ ہاوَے تٔمۍ سُنٛد ویٖڈیو، ژےٚ کُس چھا خبر، یہِ ما چھُ غلط وَنان۔ پَکھ برٛونٛہہ کُن، بہٕ ہاوَے تٔمۍ سُنٛد ویٖڈیو۔ مےٚ زون مُنٲسِب، چٲنۍ زِندگی گژھِ نہٕ ضایع گژھٕنۍ کینٛہہ۔ تَمے موٗجوٗب ہومَے۔ وٕچھتا ویٖڈیو؟ ویٖڈیو تھاو ژٕ پانسٕے سۭتۍ، بوز یوکُن۔ ژٕ اگر مےٚ اَمہِ کھۄتہٕ تہِ ہاوَکھ نا ثبوٗت، تَمہِ پَتہٕ تہِ گژھِ نہٕ مےٚ یقیٖن۔ ژٕ مان یا نہ مان۔ مےٚ چھُنہٕ مانُن ویسے تہِ چون کینٛہہ۔ ژےٚ یہِ چھُے سونٛچُن تہِ سونٛچ۔ مےٚ چھِ پَے عرفان کیٛاہ چھُ، بیٚہہ خۄدایَس حوالہٕ۔ فلک چھِ فون کران۔ تیری گلیاں، گلیاں، تیری گلیاں، کیوں تڑپاوے، گلیاں، تیری گلیاں۔ عرفان، یوٗت کیٛاہ کوٚر مےٚ، ژٕ چھُکھ مےٚ دوٗر دوٗر ژَلان۔ یَپٲرۍ وٕچھان چھُم، تَپٲرۍ چھُم ژَلان۔ کوٚر کیٛاہ مےٚ یوٗت؟ فلک، مےٚ ترٛاو چھُنہٕ سمجھ یِوان۔ تھاو اَتھ بۄن۔ اَدٕ کیٛاہ کَرَکھ؟ دوٗر دوٗر ژَلنہٕ تہٕ اَدٕ کیٛاہ کَرَکھ؟ ژےٚ کوٚرُتھ تٔتھۍ لایق۔ بیٚیہِ چھِ وَنان عرفان دوٗر دوٗر چھُکھ ژَلان۔ ژےٚ کوٚرُتھ تَتھ لایق۔ مےٚ کیٛاہ کوٚر یوٗت؟ ژٕ چھُکھ مےٚ دوٗر دوٗر ژَلان۔ کیٛاہ کوٚر کیٛاہ مےٚ اَتھ لایق؟ جِگر ہاے زخمی تہٕ بیٚیہِ کیٛاہ؟ ژٕ کیٛاہ زانَکھ محبت کیٛاہ چھُ؟ بہٕ نہ چھُس نہٕ یَژھان ژٕ گژھکھ بیٚیہِ کٲنٛسہِ سۭتۍ پَکٕنۍ۔ ییٚلہِ راتھ وٕچھمَکھ پارکہِ منٛز کٔمِس تام لٔڑکَس سۭتۍ، یہِ جِگرَس سۭتۍ وٕچھُم سرٛاکھ۔ بوٗزتھا؟ ژےٚ کوٚرتھٕ مےٚ پٮ۪ٹھ تہِ شک؟ یوٗت شک کوٚرتھٕ ژےٚ مےٚ پٮ۪ٹھ؟ وۄنۍ اگر بوزنہٕ چھُے نا ژےٚ، بوز۔ ژٕ اوسُکھ مےٚ باقٕے کِہیٖنۍ وَنان۔ سُہ اوس مےٚ چونُے ہاوان فونَس پٮ۪ٹھ، کٔمِس تام لٔڑکی چھِتھ پونٛسہٕ دِتمٕتۍ۔ سُہ اوس مےٚ سُے ویٖڈیو ہاوان۔ یورٕ ٲسٕس بہٕ وَنان، مےٚ چھُنہٕ ژےٚ پٮ۪ٹھ یقیٖن۔ گوٚو ژےٚ کوٚرُتھ مےٚ پٮ۪ٹھ شک۔ اَدٕ کیٛاہ کَرٕ؟ شک نَے کَرٕ، اَدٕ کیٛاہ کَرٕ؟ وٕچھ عرفان، مےٚ نہ سمجھُکھ نہٕ ژٕ زانٛہہ غلط۔ ژٕ یا سمجھُکھ بہٕ غلط۔ یُس مےٚ پٮ۪ٹھ ژٕ شک چھُکھ کران، یِہوٚے بھروسہٕ چھُیا مےٚ پٮ۪ٹھ؟ ژےٚ چھُے نا مےٚ پٮ۪ٹھ شکٕے گژھان؟ وٕچھ عرفان ویٖڈیو۔ وٕچھِو۔ فلک، یہِ چھُ صحیح۔ ژٕ ہا چھَکھ سیوٚد وٕچھان، اَتھ منٛز چھِ بہٕ أمِس پونٛسہٕ دِوان۔ بیٚیہِ چھا کانٛہہ اَتھ منٛز کانٛہہ کَتھ تِژھ، ییٚمہِ سۭتۍ ژےٚ دِل دُکھی؟ ژےٚ تہِ ہا چھے غلط فہمی ٲسمٕژ تہٕ مےٚ تہِ ہا چھے غلط فہمی ٲسمٕژ۔ وۄنۍ ہے ترٛاوو أسۍ یِم پٔتمہِ کَتھٕ۔ بہٕ تہِ ہٮ۪کہٕ نہٕ ژےٚ وَرٲے زِندٕ روٗزِتھ، فلک۔ بہٕ ہسا چھَس معٲفی منٛگان، فلک۔ وٕچھ عرفان، مےٚ نہ گژھِ نہٕ چون برداش۔